ژےٚ کیٛازِ کٔرٕتھ یہِ بانسُری بنٛد؟ وۄنۍ زِ مےٚ آیو سکوٗن، واللہ آو واریاہ سکوٗن۔ یَپٲرۍ تھپھ۔ ژےٚ چھا پَے؟ کوٚتٮ۪ن بوٗز مےٚ یہِ چٲنۍ بانسُری آواز؟ اَتہِ پٮ۪ٹھ أنۍ مےٚ دَو، یوٚتَن وات ژےٚ کٔرٕتھ بنٛدٕے۔ وۄنۍ وَن تَم اَکھ چیٖز، ژےٚ وٲتی مےٚ واریاہ دۄہ وٕچھان یَتھ آرٹَس منٛز یہِ بانسُری وایان۔ مےٚ زَن چھُنہٕ سَمٕجھ یِوان، ژٕ کیٛازِ ییٚتھۍ آرٹَس منٛز یِوان بانسُری وایِنہِ؟ گَرِ چھُس یِوان تنٛگ۔ بہٕ چھُس دَپان بہتر چھُ دوٗر گَرِ نٮ۪برٕ نیرُن، سکوٗن سان بِہُن کُنہِ جایہِ۔ تَتہِ چھِ بٲژ زٕ ژور ٲسۍ، یِم چھِ کَران تنٛگ وۄنۍ۔ پونٛسہٕ تہِ چھُنہٕ کِہیٖنۍ۔ وۄنۍ چھا یُکنُے یِہوٚے بانسَر یِوان، سکوٗنا چھُم پانَس یِوان۔ ہُپٲرۍ چھِ گَرِ تہِ پریشان۔ وۄنۍ چھُس دَپان وۄنۍ ہے کَرٕ تہٕ کَرٕ کیٛاہ؟ اَدٕ ژےٚ چھُتھ نہ، ژےٚ اللہ تعالیٰ ہَن یوٗت اَصٕل ٹیلنٛٹ چھُے دیُتمُت، ژٕ چھُکھ ییٖژ اَصٕل بانسُری بَجاوان۔ اَتھ پٮ۪ٹھ ہے لُکھ کَرورَن منٛز رۄپیہِ چھِ زینان، ژےٚ توٚگُے نہ زانٛہہ اَتھ فٲیدٕ تُلُن۔ مےٚ نہ ییٚمیُک سَمجھ یار، کِتھ کٔنۍ وَٹو پونٛسہٕ، کیٛاہ وَٹو، کیٛاہ کَرو؟ کیٛاہ چھُکھ کَران؟ دَپان کِتھ کٔنۍ وَٹو پونٛسہٕ؟ دیُت مےٚ ژےٚ مَشوَرٕ۔ ٹھیٖک۔ ژےٚ چھُے نہٕ گایِڈ پیوٚمُت، ژےٚ چھُے نہٕ اُستاد پیوٚمُت۔ ٹھیٖک۔ ژٕ کَر کٲم۔ کۭتیٛاہ بٲژ چھِو گَرِ؟ بٲژ زٕ ژور چھِ؟ بٲژ زٕ ژورَے چھِ۔ بَچہٕ زٕ تُلُکھ گَرِ، بوے ووے چھُ یا نیٚچوٗ چھُ یا کیٛاہ چھُ یا، تِم تُلُکھ زٕ نفر تُلُکھ سۭتۍ۔ کیٛاہ تُلُکھ؟ سۭتۍ تُلُکھ۔ ٹھیٖک۔ ژٕ پھیر گَرٕ پَتہٕ گَرٕ، گیٹہٕ پَتہٕ گیٹہٕ۔ ٹھیٖک۔ تِم تُلُکھ سۭتۍ۔ اگر کینٛہہ ٹیٖنا ویٖنا بَنی یا کینٛہہ چھُنہ سُہ پَریُن آسان، سُہ چھُ وایان۔ تَمبَکھ نارا ہیوٗ یا کینٛہہ آسان، سُہ تُل سۭتۍ۔ تِمن تہِ دِ، بیٚیہِ واے پانہٕ بانسُری۔ یَتھ گیٹَس پٮ۪ٹھ ژٕ کھڑا گژھکھ، ییٚتٮ۪ن ژٕ بانسُری وایَکھ، ٹھیٖک۔ ضروٗر نیرِ أنٛدرٕ کَنۍ کانٛہہ نَتہٕ کانٛہہ نفر، سُہ دِیی ژےٚ رۄپیہِ 10، أڑۍ دِنے 10، أڑۍ 50، أڑۍ 60، أڑۍ 20۔ دَپ ژٕ زینکھ، بہٕ چھُے ژےٚ گارنٹی دِوان، ژٕ بَنکھ کرور پتی أکِس ؤریَس منٛز۔ بَنیوکھ نہٕ کرور پتی، تیٚلہِ ؤنۍ زِ ژٕ، ہے، مےٚ سَمکھیو نفرا اَکھ، تٔمۍ دیُت مےٚ دھوکہٕ۔ اَدٕ تیٚلہِ یہِ چھُ ساروی کھۄتہٕ اَصٕل بِزنِس۔ مےٚ ہا اَمیُک ہُہ تھوڑا اَتھ گوٚو نیرُن، گایڈَنٕس گوٚو کَرٕنۍ کٲم، تِم گٔے نفر زٕ چھِ یا بیٚیہِ کینٛہہ، تِم تُلٕنۍ سۭتۍ۔ ٹھیٖک۔ تھوڑا لٔگۍ زِ پَلو پرٛٲنۍ پَہَن۔ اچھا۔ کیٛازِ یِتھ پٲٹھۍ اگر گژھٮ۪کھ نہ، تیٖتۍ پرٛٲنۍ تہِ نہٕ کینٛہہ، اَصٕل، کیٛازِ ژےٚ چھُے یہِ ٹیلنٛٹ۔ ٹھیٖک۔ ژےٚ چھُے اللہ تعالیٰ ہَن ٹیلنٛٹ دیُتمُت۔ گَرٕ پَتہٕ گَرٕ پھیر، یُس تہِ یہِ آواز چٲنۍ بوزِ۔ اچھا۔ اگر نہٕ کٲنٛسہِ کھٮ۪ن چٮ۪ن تہِ آسہِ نہ پانَس، اچھا۔ مگر یہِ آواز کَڑِ تٔمِس أنٛدرٕ نٮ۪بَر۔ ٹھیٖک۔ ژےٚ نِش واتناوِ سُہ رۄپیہِ 10۔ اور ژےٚ پَکی پَنُن عیال تہِ، پَنُن گُزارٕ تہِ پَکی ژےٚ اَصٕل پٲٹھۍ، ژےٚ چھُے نہٕ کٕہٕنۍ ٹٮ۪نشَن۔ چھا ٹھیٖک؟ آ، ٹھیٖک چھُ تیٚلہِ۔ بوزناو تہٕ بیٚیہِ پیٖتِس کھنٛڈَس۔ کیٛاہ سا یہِ خٲرٕے چھا؟ ژٕ کیٛاہ وٕچھان مےٚ؟ ژٕ کیٛاہ سا زانَتھ بہٕ کَتہِ تام؟ کَتہِ؟ ژٕ کَتہِ روزان؟ مےٚ چھُنہٕ سَمجھی یِوان کَتہِ تام زانَتھ ژٕ۔ توتہِ کَتہِ؟ تُہۍ کَتہِ چھِو روزان؟ بہٕ چھُس ییٚتی روزان، چھُنہ مےٚ مکان ییٚتہِ۔ گاڑِ واڑِ چھِ میونُے سورُے۔ روزان کَتہِ تُہۍ اَصلی؟ تُہۍ کَتہِ روزان؟ یور کَتہِ؟ بہٕ حظ وَنہو تۄہہِ، مگر خبر بے ادبی ما گژھن، کیٛاہ وَنہٕ؟ نہ، نہ، ؤنِو، کینٛہہ چھُنہٕ پَرواے، وَن سا۔ تُہۍ چھِو مےٚ آز برونٛٹھ 2 ؤری کَتہِ تام سَمکھٲمٕتۍ، خبر یاد چھُوا تۄہہِ؟ أسۍ ووت شاید سُہ، چھُنہ سُہ بانسُری وایان بَجاوان۔ آ، آ، اوس سُہ، تُہۍ چھُوا سُے، ییٚمۍ ہسا گایڈَنٕس دِژاے اَتہِ؟ ہے، مگر بے ادبی ما گژھِ اَتھ رَلاوُن، نہ حظ، ہے، کینٛہہ نہ سا چھُنہٕ، وَلہٕ سا، آز سا اَندَر، أتی سا کَرو کَتھ۔ نہ، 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 اَندَر نہ حظ، ہے، آز سا أتی کَرو کَتھ، أتی چَمو چاے کَپ، وَلہٕ سا، ہے، کینٛہہ چھُنہٕ، وَلہٕ، وَلہٕ۔ ژیر گژھِ۔ ہے، وَلہٕ سا، وَلہٕ سا، ژٕ کیٛاہ؟ تہٕ گوٚو، خۄدایَن چھو تۄہہِ رٕژ یٲری۔ شُکُر، شُکُر خۄدایَس۔ خۄداے سٕنٛز مہربٲنی، پَتہٕ چٲنۍ مہربٲنی، ییٚمہِ ساتہٕ اَتہِ تھوڑا گایڈَنٕس دِژ۔ اَسہِ کیٛاہ، اَسہِ نہ، اَسہِ ہوو تَمہِ دۄہ وَتھ۔ اَکھ چھِ یِم گاڑِ، بیٚیہِ چھِ اَسہِ فیکٹری اَکھ زٕ یَتھ کھرٛیو کھنمہٕ سایڈَس۔ اچھا۔ یِہوٚے کاربارا چھُ۔ گوٚو، خۄدایَن چھو رٕژ یٲری۔ آ، شُکُر، شُکُر خۄدایَس کُن۔ چلو، چلو، چلو۔ یہِ حظ چھُ سورُے رۄبہٕ سٕنٛدٮ۪ن اَتھَن۔ اَہَن سا، وۄنۍ کیٛاہ چھُ آسان کٔرِتھ؟ اگر اللہ تعالیٰ سُنٛد یَژھُن آسہِ، ژھۄٹہٕ پٮ۪ٹھ چھُ اِنسانَس تُلان، کوٚت چھُس واتناوان؟ اَہَن سا، واریاہ ہیوٚر چھُس واتان۔ آ، تٔمۍ سُنٛد یَژھُن آسہِ، آسمان پٮ۪ٹھ والہِ اِنسانَس، زٔمیٖنَس پٮ۪ٹھ بیٚہناوِ۔ بَس خۄدایَس سۭتۍ کَرُن تہٕ پَتہٕ گوٚو چون بَہانہٕ۔ میون گوٚو تۄہہِ بَہانہٕ۔ اَہَن سا، تہِ چھُ۔ بہٕ نیرٕ۔ نہ، نہ، ژٕ بیٚہہ ییٚتی، بَتہٕ کھٮ۪کھ توتہِ۔ نہ، نہ، بَتہٕ کھٮ۪مہٕ نہٕ بہٕ کینٛہہ۔ وۄنۍ کَر یِکھ ژٕ راتَس؟ وۄنۍ یِمو کُنہِ ساتہٕ، یِمو راتَس۔ ضروٗری زِ۔ ضروٗری۔